أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته وچھو سا گوبر تھوئی سا نظر آز چھو تہ پتہ ہے تاریخ چھو آز 15 June 2021 جماعت چھو یہ شیم مضمون چھو کشر کتاب تو موضوع چھو والور یتھ اس پتم زدو گئے پرا پیج نمبر چھو 60 ٹھیک چھا وچھو سا آز پرو اس ام کوئی بیاک پیرا تھوئی سا نظر تھوئی دپان زن لاکھ پیٹ اوس بادشاہ صٲبن اکھ محل تعمیر کرنومت امہ علاوہ چھ اتہ اکھ مسجد تہ اکھ مندر تہ بناونہ آمت تہ چھ سمجھ یوان یمن دشوینین تعمیرن ہند آثار چھ آز تہ اتہ لاکھ پیٹھ نظرِ گژھان یہ خوبصورت زو چھُ وۄنۍ خستہٕ حال تۄہہِ چھا سمجھ یِوان یہِ خوٗبصوٗرت زو چھُ وۄنۍ خستہٕ حال بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتَس منٛز آو لٲنٛکھِ أنٛدۍ أنٛدۍ کَنہِ دیوار کھالنہِ تہٕ ژُشوَیو پاسو آس دِوٕرۍ کَنٮ۪ن ہٕنٛدۍ یاربَل تعمیٖر کَرنہِ تہٕ بَس تۄہہِ چھا سَمٕجھ یِوان تھٲیزیو نظر وَلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان یِمَن منٛز أنٛدۍ پٔکۍ علاقو علاوٕ سرینگرٕکٮ۪ن اکثر گورن ہٕنٛدۍ چاروٲے پَلان چھِ رَکھَس اینٛڈ فارمٕز محکم چھُ یِمَن گورن نِش اَکھ فیٖس وصوٗل کَران یَتھ گاسہٕ چرٲے وَنان چھِ تۄہہِ چھا سَمٕجھ یِوان رَکھَس اینٛڈ فارمٕز یہِ چھِ وَنان کوٚت گاسہٕ چرٲے یعنی کہِ یہِ چھِ آسان گورمٮ۪نٛٹُک زٔمیٖن تِم چھِ اَتھ یہِ نِوان فیٖس تۄہہِ چھا سَمٕجھ یِوان گٲڑۍ چھِ وَلرٕچ اَکھ اَہم وۄپَد تۄہہِ چھا سَمٕجھ یِوان وَلرَس أنٛدۍ پٔکۍ بَسَن والٮ۪ن اَکثر لُکَن چھِ گارنہِ پٮ۪ٹھ اوزکہٕ چَلان گٲڑۍ ہا یِمَن گٲڑۍ گوجہِ تُہۍ وَنان چھُو ٹھیٖک چھا تِم کٔنٛڈۍ دار تہِ چھِ آسان تِم چھِ کَڑان پَتہٕ چھِ تِمو منٛز تِم کَڑان تِمنٕے چھِ وَنان گٲڑۍ تِم چھِ تِموے سۭتۍ روزگار میلان گٲڑۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کیٚنٛہہ یِوان تہٕ پھٕٹرٲوِتھ تہِ چھِنا کٔنٛڈۍ ہٮ۪تھ چھِ آسان مطلب تِم چھِ آسان کَڑنَے یِم پَتہٕ کٔنٛڈیو وَرٲے چھِ آسان تِم چھِ آسان کٔنٛڈۍ کٔڑِتھ پھٕٹرٲوِتھ گارٮ۪ن ہٕنٛدِس پھَلَس چھُ ژۄرمول یِوان گٲڑۍ چھِ کٔشیٖرِ نٮ۪بَر تہِ سوزنہِ یِوان گٲڑۍ کَمایہِ کَرَن والٮ۪ن چھِ محکَمَے محلہٕ سِنٛگارَس کُن رۄپیہِ بٔرِتھ باضٲبطہٕ لاسَن کٔڑِتھ پٮ۪وان نیٖلٮ۪ن گاڑٮ۪ن یا نَیہِ نیٖلَس گاڑٮ۪ن ہٕنٛز لاسَن چھِ کَم رقم بَرُن پٮ۪وان ییٚلہِ زَن کَمایہِ گاڑٮ۪ن ہٕنٛز لاسَن زیادٕ پونٛسَن بَرٕنۍ چھِ پٮ۪وان یِتھ پٲٹھۍ چھِ محکَمَے محلہِ سِنٛگارَس کٲفی آمدٔنی یِوان تۄہہِ چھا سَمٕجھ یِوان وٕچھِو یِم اَتھ تہِ چھِ یِم تہِ چھِ لاسَن کَڑان کیٛازِ یِمَن تہِ چھِ یہِ اوزکہٕ آسان یِمَن تہِ چھِ پٮ۪وان لاسَن کَڑٕنۍ یِم چھِ لاسَن کَڑان پَتہٕ چھِ یِم أتھی پٮ۪ٹھ رۄپیہِ دَہ کَماوان سَمٕجھ چھا یِوان تۄہہِ یِم تہِ چھِ أتھی پٮ۪ٹھ پَتہٕ رۄپیہِ دَہ کَماوان تھٲیِو نظر بہٕ پَرٕ بیٚیہِ زٕن لاکھ پٮ۪ٹھ اوس بادشاہ صٲبُن اَکھ محل تعمیٖر کَرنومُت اَمہِ علاوٕ چھِ اَتہِ اَکھ مسجِد تہِ تہٕ اَکھ مَندَر بَناونہِ آمٕتۍ یِمَن دُشوٕنٮ۪ن تعمیٖرَن ہٕنٛدۍ آثار چھِ آز تہِ اَتھ لٲنٛکہِ پٮ۪ٹھ نظرِ گژھان
یہِ خوٗبصوٗرت زوٗ چھُ وۄنۍ خستہٕ حال، بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتس منٛز آو لٲنٛکھِ أنٛدۍ أنٛدۍ کَنہِ دیوار کھالنہِ تہٕ ژُشوَیو پاسو آس دِوٕرۍ کَنٮ۪ن ہٕنٛدۍ یاربل تعمیٖر کرنہِ تہٕ بس وَلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان یِمن منٛز أنٛدۍ پٔکۍ علاقو علاوٕ سرینگرٕکٮ۪ن اکثر گورٮ۪ن ہٕنٛدۍ چاروٲے پَلان چھِ ریکھس اینٛڈ فارمٕز محکم چھُ یِمن گورٮ۪ن نِش اکھ فیٖس وصوٗل کران یتھ گاسہٕ چرٲے گٲڑۍ چھِ وَلرٕچ یتھ گاسہٕ چرٲے وَنان چھِ گٲڑۍ چھِ وَلرٕچ اکھ اَہم وۄپد وَلرَس أنٛدۍ پٔکۍ بَسن وٲلٮ۪ن اکثر لُکن چھِ گاڑِنے پٮ۪ٹھ اوزکہٕ چلان گٲڑۍ چھِ گٔنٛڈ ہٮ۪تھ تہِ کیٚنٛہہ یِوان تہٕ پھٕٹرٲوِتھ تہِ پھٕٹرٲوِتھ گاڑٮ۪ن ہٕنٛدِس پھلس چھُ ژوٚر مۄل یِوان مطلب ژوٚر مۄل گوٚو یِم چھِ درٛوٚگۍ پَہنَس پٮ۪وان گٲڑۍ چھِ کٔشیٖر نٮ۪بر تہِ سوزنہِ یِوان گٲڑۍ کمایہِ کَرَن والٮ۪ن چھِ محکمَے محلہٕ سِنٛگارَس کُن رۄپیہِ بٔرِتھ باضٲبطہٕ لاسَن کٔڑِتھ پٮ۪وان کَڑٕنۍ پٮ۪وان نیٖلٮ۪ن گاڑٮ۪ن یا نَیہِ نٮ۪لَس گاڑٮ۪ن ہٕنٛز لاسَن چھِ کَمَے رقم بَرُن پٮ۪وان ییٚلہِ زَن کَمایہِ گاڑٮ۪ن ہٕنٛز لاسَن زیادٕ پونٛسَن بَرٕنۍ چھِ پٮ۪وان تۄہہِ چھا سَمٕجھ یِوان یِتھ پٲٹھۍ چھِ محکمَے محلہِ سِنٛگارَس کٲفی آمدٔنی یِوان یوٚتانۍ صُبحَس پَرو اِنشاء اللہ اَمہِ جایہِ برٛونٛہہ کُن ٹھیٖک چھا مگر پانہٕ تہِ گژھِ یہِ سۭتۍ سۭتۍ پَرُن میٛانی پَرناونہٕ سۭتۍ چَلہِ نہٕ کِہیٖنۍ تاکہِ یُتھ تۄہہِ یہِ ؤتھۍ پَگاہ ہیٚکِو پانَے پٔرِتھ تۄہہِ چھا سَمٕجھ یِوان گژھِ پانَے پَرُن اَتھ گژھِ تعلیٖم دِنۍ بیٚیہِ گژھِ کوٗشِش کَرٕنۍ رَفَس پٮ۪ٹھ لیکھنٕچ ٹرٛاے کَرنٕچ ٹھیٖک چھا